بسم اللہ الرحمن الرحیم۔ حضور علیہ الصلوۃ والسلامن ہُنٛد یہِ فرماوُن کہِ بہٕ چھُسو تۄہہِ دِوان کتاب اللہ، خۄداے سٕنٛز کِتاب، اور یہِ کِتاب اَسہِ دِنۍ۔ آز تہِ چھِ أسۍ یَتھ قرآنِ مجیدس تیٖژاہ رٲچھ کران، ییٚلہِ أسۍ پننٮ۪ن مسجدن منٛز وٕچھان چھِ، تِمن منٛز تہِ چھِ اَسہِ قرآنِ مجید نظرِ گژھان۔ ییٚمہِ ساتن أسۍ امام انان چھِن کانٛہہ، یہِ گژھِ آسُن حافظ، أمِس تہِ چھُ آسان سیٖنس منٛز یہِ قرآنِ مجید۔ اگر أسۍ کانٛہہ تہِ محفل کران چھِ، آغاز چھُ آسان قرآنِ مجید سۭتۍ۔ اگرے کٲنٛسہِ دُنیا منٛز نیرُن چھُ آسان، تمہِ ساتہٕ تہِ چھِ أسۍ أمِس شاندس پٮ۪ٹھ یِہوٚے قرآنِ مجید پران۔ ییٚلہِ أسۍ مدرسن کُن وٕچھو، مدرسہٕ چھِ اَسہِ کھوٗلمٕتۍ، یِمن منٛز أسۍ قرآنِ مجید چھِ پرناوان۔ دارالعلومن منٛز ییٚلہِ أسۍ وٕچھو، تِمن منٛز چھُ یِوان قرآنِ مجید پرناونہٕ۔ الغرض، الحمدللہ کہِ کانٛہہ جاے چھنہٕ یتھ جایہِ نہٕ أسۍ قرآنِ مجید تھوٚمُت چھُ۔ فرمووُکھ کہِ بہٕ چھُسو تۄہہِ زٕ گوٚبۍ چیٖز دِوان، یتھ منٛز گۄڈٕنِچ ذِکر کٔرٕکھ قرآنٕچ۔ قرآن چھُسو، کتاب اللہ، خۄداے سٕنٛز کِتاب قرآنِ مجید چھُسو بہٕ تۄہہِ دِوان۔ دوٚیِم کیٛاہ فرمووُکھ؟ وعترته، بیٚیہِ چھُسو بہٕ تۄہہِ پنٕنۍ اہلِ بیت دِوان۔ یِتھ پٲٹھۍ قرآنِ مجید رٔٹِہُن، تِتھ پٲٹھۍ رٔٹۍزِہوکھ اہلِ بیت۔ بلکہِ کیٛاہ کٔرٕکھ فرق پانہٕ ؤنۍ؟ قرآنِ مجید ییٚمہِ ساتہٕ فرمووُکھ، یہِ فرمووُکھ کہِ بہٕ چھُسو تۄہہِ کتاب اللہ دِوان، خۄداے سٕنٛز کِتاب دِوان، بس أتنی کوٚرُکھ سٹاپ۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ فرمووُکھ بیٚیہِ چھُسو اہلِ بیت دِوان، فرماوان کہِ اَکہِ لٹہِ فرمووُکھ نہٕ کینٛہہ، ترٛیٚیہِ لٹہِ فرموو حضور علیہ الصلوۃ والسلامو، بہٕ چھُسو تۄہہِ اہلِ بیت دِوان، بہٕ چھُسو تۄہہِ گرِکۍ دِوان، بہٕ چھُسو تۄہہِ گرِکۍ دِوان۔ یُتھ أتنی یوت رُکے نہٕ کینٛہہ، بلکہِ فرمووُکھ برونٛٹھ کُن کہِ بہٕ وٕچھٕ تُہۍ کیٛاہ کٔرِو یِمن اہلِ بیتن سۭتۍ سلوک۔ یہِ چھِ اہلِ بیتن ہُنٛد۔ ییٚلہِ أسۍ وۄنۍ وٕنکیٚن کِس دورس اندر وٕچھان چھِ کہِ قرآنِ مجید چھُ ہر کُنہِ جایہِ، توے پیٚو مےٚ وَنُن، مسجد شریفس اندر وٕچھو تہٕ قرآنِ مجید چھُ، مدرسس کُن وٕچھو تہٕ قرآنِ مجید چھُ، درسگاہن منٛز وٕچھو تہٕ قرآنِ مجید چھُ، امامن کُن وٕچھو تہٕ قرآنِ مجید چھُ، ہر کُنہِ جایہِ چھُ اَسہِ الحمدللہ قرآنِ مجید نظرِ گژھان۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ بیٚیِس پہلوس کُن وٕچھان چھِ، اہلِ بیتن کُن، اگر أسۍ آز وَنو کٲنٛسہِ الا ماشاء اللہ، آز وَنو کٲنٛسہِ کہِ آز کُس سا دۄہ گوٚو، تٔمِس آسہِ نہٕ پَیی، آز اوس 18 ذی الحج، آز ہسا اوس حضرت شاہِ ولایت سُنٛد سُہ عظیٖم دۄہ، یتھ منٛز حضور علیہ الصلوۃ والسلامو فرمو، "من کنت مولاه فهذا علی مولاه"۔ یہِ تہِ آسہِ نہٕ واریاہن پتہ وٕنکیٚن۔ ادٕ کتہِ آسہِ یہِ چیٖز پتہ کہِ آز اوس حضرت عثمان غنی ذی النورین سٕنٛز شہادت؟ تٔمِس عثمان غنی ذی النورین سٕنٛز شہادت، ییٚمۍ عثمان غنی ذی النورینن مدینہ منورس آب دیُت اور 40 دۄہن تھوٚوُکھ یِہوٚے حضرت عثمان غنی ذی النورین تریشہِ ہوٚت۔ ییٚمِس رٲچھ اوس کران حضرت امام حسن تہٕ امام حسین۔ پتہٕ فرمو اکہِ ساتہٕ حسنین کریمینو، نہ حض، تۄہہِ چھو نا بۄچھِ لگان، تۄہہِ چھو نا یہِ حض یہِ تریش لگان، تۄہہِ کانٛہہ چیٖزٕے چھُنہٕ۔ فرموہس، ییٚمہِ ساتہٕ مےٚ بۄچھِ یا کانٛہہ چیٖز چھُ لگان، بہٕ چھُس سجدٕ کران، بہٕ چھُس سجدس منٛز پران سبحان ربی ال۔ 40 دۄہہِ بعد آو سُہ ییٚتھۍ ذی الحج کِس رٮ۪تس منٛز۔ اگرچہِ الگ الگ یہِ حض یہِ رِوایتہٕ چھِ کہِ کٲنٛسہِ ہِنٛز چھَنہٕ بیٚیِس سۭتۍ رلان، کٲنٛسہِ چھَنہٕ بیٚیِس، لیکن اکثر اہل سنتس اندر چھُ یہِ متفق کہِ 18 ذی الحجی ہسا گوٚو یہِ، آو یہِ شہادتس واتناونہٕ۔ وۄنۍ چھُ ییٚتٮ۪ن اکھ مسلہٕ یہِ چیٖز تہِ کہِ ییٚمہِ ساتہٕ أسۍ یتھ دۄہس پٮ۪ٹھ یہِ ذِکرِ خیر شاہِ ولایت سُنٛد کران، وۄنۍ چھُ سوال گژھان اتٮ۪ن یہِ تہِ مٔنٛزۍ پٲدٕ کہِ اگر ہسا یہِ شہادتُک چھُ حضرت عثمان غنی ذی النورین سُنٛد، تٔمۍ سٕنٛز کیازِ نہٕ امہِ دۄہ کتہِ پزِ اسہِ خۄش گژھُن ولایتہٕ کِس بارس؟ لیکن بہٕ وَنہٕ یہِ چیٖز تۄہہِ برونٛٹھ کنہِ، ییٚلہِ ولایتُک یہِ اعلان، شاہِ ولایتہٕ سُنٛد اعلان کوٚر تاجدارِ مدنیَن غدیٖرِ خُم کِس موقعس پٮ۪ٹھ، تمہِ ساتہٕ اوس بنفسِ نفیس موجود حضرت عثمان غنی ذی النورین۔ شہادت گٔے امہِ پتہٕ، شہادت گٔے نہٕ امہِ برونٛٹھ کینٛہہ۔ یعنی یہِ خوشخبری چھِ حضور علیہ الصلوۃ والسلامو دِژمٕژ۔ أسۍ چھِ آز امہِ موٗجوٗب یہِ خوشخبری عالمِ دُنیاہس دِوان۔ یہِ خوشخبری دِنہٕ وول چھُ گۄڈٕنیتھ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ یعنی أسۍ چھِ یہِ سنتِ صحابہ تہِ ادا کران۔ یہِ خوشخبری، یہِ مبارک، یہِ مُبارک دِنہٕ خٲطرٕ چھُ گۄڈٕنیتھ حضرت فاروقِ اعظم واتان شاہی ولایتس۔ اے شاہی ولایت، ژےٚ ٲسنے مُبارک صد مُبارک، کیازِ ژٕ بنووُکھ آز آقا تٔمۍ یُس سون آقا اوس۔ گوٚو امہِ مُدعا مقصد موٗجوٗب تہِ، کیازِ یہِ چھُ صحابہٕ صٲبن ہُنٛد طریٖقہٕ روٗدمُت امہِ ساتہٕ۔ اور ییٚلہِ أسۍ برونٛٹھ پہم پکو، امہِ پتہٕ چھِ شہادت گژھان حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛز۔ ییٚلہِ أمۍ سٕنٛز شہادت گژھان چھِ، ییٚتٮ۪ن ییٚتٮ۪ن أسۍ، یہِ گژھِ تھاوُن یاد، ییٚتٮ۪ن ییٚتٮ۪ن سٲنۍ تقریٖب آسان چھِ اہلِ بیتن ہٕنٛز، تتٮ۪ن چھُ صحابہٕ صٲبن ہٕنٛز تہِ ضروٗری تہٕ ضروٗری کٔرِتھ۔ ییٚتٮ۪ن شاہی ولایتہٕ سٕنٛز کتھ آسان چھِ 18 ذی الحجس پٮ۪ٹھ، تتٮ۪ن چھِ ضروٗری کتھ آسان حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛز۔ گویا یہِ چھُ یِوان آز اکھ ٹاپک، ذکر علی عبادہ۔ حضرت علی سٕنٛز ذکر کرٕنۍ چھِ، یہِ نہٕ 18 ذی الحجہِ یوت کینٛہہ، یہِ نہٕ 1 ذی الحجہِ یوت کینٛہہ، یہِ نہٕ ربیع الاولس ناو دِتھ پتہٕ چھِ منٛزس گڑبڑ کران۔ تِمن گژھِ یہِ آسٕنۍ پتہ، ییٚمہِ ساتن شاہی ولایت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریمس سۭتۍ اوس کتہِ؟ حجۃ الوداعس پٮ۪ٹھ۔ تمہِ ساتہٕ تہِ اوس ٹٲٹھِس نبی علیہ الصلوۃ والسلامس پتہ کہِ اکھ دۄہ واتہِ حضرت عثمان غنی ذی النورین ہسا یُس آسہِ، یہِ ہسا یی شہادتس۔ تیٚلہِ گوٚژھ حضور علیہ الصلوۃ والسلام اَمے ساتہٕ فرماوُن کہِ میانیو صحابو، بہٕ چھُس ییٚمِس مُبارک کران، یا تُہۍ کٔرِوس مُبارک، اَمہِ پتہٕ کٔرۍزِہوس نہٕ۔ حضور گژھِ نہٕ اَمہِ ساتہٕ فرماوُن یہِ کینٛہہ کہِ ذکر علی عبادہ، ییٚمہِ ساتہٕ کٔرِو، وۄنۍ تھٲیزیو نہٕ 18 ذی الحجہِ یوت کینٛہہ، ییٚمہِ ساتہٕ کٔرِو تَمہِ ساتہٕ۔ یعنی حضوٗرن ہٕنٛدِس علمس منٛز اوس یہِ تہِ کہِ عثمان غنی ذی النورین ہسا گژھِ شہیٖد، مگر حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم چھُ سۭتۍ سۭتۍ ییٚمہِ ساتہٕ اتھ غدیرس نِش وٲتۍ، غدیرِ خُمس نِش ییٚمہِ ساتہٕ کینٛہہ صحابہٕ صٲب چھِ برونٛٹھ گٔمٕتۍ، کینٛہہ چھِ پتھٕے، حضوٗرو فرمو، رِوایتن منٛز چھُ یِوان 1.25 لچھ۔ رِوایتن منٛز چھُ یِوان 1.25 لچھ صحابہ چھِ سۭتۍ ٹٲٹھِس تاجدارس۔ فرمونکھ، میانیو صحابو، یِم برونٛٹھ گٔے، یِم أنِوکھ واپس۔ یہِ کتھ ہیٚکہِ ہا حضور علیہ الصلوۃ والسلام منہس منٛز تہِ ؤنِتھ، یہِ ہیٚکہِ ہا حضور علیہ الصلوۃ والسلام عرفاتس منٛز تہِ ؤنِتھ۔ کیازِ وٲتۍ غدیرِ خُم کِس موقعس پٮ۪ٹھ پتہٕ لوگُکھ ونُن تاجدارن؟ یہِ دِتُکھ ہٮ۪س کہِ یِم برونٛٹھ آسن درٛٲمٕتۍ، یِمن نہٕ پَے آسہِ کینٛہہ اعلان کمیُک چھُ کرُن، تِم تہِ أنِو گۄڈٕنیتھ واپس۔ یِم پتھ چھِ، تِم تہِ گٔژھِن گۄڈٕنیتھ جمع۔ یہِ چھِ حکمت۔ کیازِ نبی علیہ الصلوۃ والسلام چھُ زانان کہِ اکھ دور واتہِ، امہِ برونٛٹھ تہِ اوس اکھ دور گُزریومُت، ییٚلہِ شاہی ولایتہٕ سٕنٛز ذِکر ٲس یِوان کرنہٕ، شاہی ولایتہٕ سٕنٛدِس ناوس پٮ۪ٹھ اوس ردٕ پد یِوان وننہٕ، شاہی ولایتس اوس تنبیہ یِوان ممبرن پٮ۪ٹھ کرنہٕ۔ سُہ تہِ چھُ اکھ دور۔ بہٕ چھُس نہٕ یہِ پنٕنۍ کانٛہہ کتھ ونان کینٛہہ، بلکہِ یہِ آسہِ آن ریکارڈ تہِ وٕنکیٚن موجوٗد۔ اگرے اوس نہٕ امہِ برونٛٹھ تہِ شاہی ولایتس یِوان یہِ کرنہٕ کینٛہہ، تیٚلہِ یِیِن مےٚ از کانٛہہ مولوی صٲب دٔپِن، "ژےٚ ووٚنُتھ ٹر۔" تۄہہِ چھا میٲنۍ کتھ یِوان سمجھ؟ یعنی ییٚمِس شاہی ولایتس سٕنٛز ذِکر یِوان کرنہٕ چھُ، اتھ تہِ بنے بُنیاد یِہوٚے، امہِ برونٛٹھ اوس شاہی ولایتس سۭتۍ دُشمنی یِوان کرنہٕ۔ آز چھُ ٹٲٹھِس تاجدارس یہِ شک یِمو منٛز نٮ۪بر کڑُن۔ وۄنۍ ییٚمہِ ساتن برونٛٹھ ٲسۍ صحابہٕ صٲب گٔمٕتۍ، یِم أنِکھ واپس۔ یِم پتھ چھِ، تِمن کوٚرُکھ انتظار، وات ییٚلہِ اوٚتن سٲری زٕ وٲتۍ۔ پتہٕ چھُ فرماوان حضور علیہ الصلوۃ والسلام، فرماوان یِمن صحابہٕ صٲبن، "میانیو صحابہٕ صٲبو، بہٕ ہا چھُسو تۄہہِ دِوان کیٛاہ؟ کتاب اللہ۔" یہِ چھِ حجۃ الوداعس منٛزٕے حضور علیہ الصلوۃ والسلام فرماوان، اکھ چھُسو دِوان کتاب اللہ خداے سٕنٛز، و عترتی، بیٚیہِ چھُسو دِوان۔ اتنی رُکے نہٕ کینٛہہ، ییٚلہِ وۄنۍ نَیہِ سر کٔرِکھ جمع غدیرِ خُم کِس موقعس پٮ۪ٹھ، فرموہکھ تُہۍ یِیِو صحابہٕ صٲبو سٲری، 1.25 لچھ صحابہٕ صٲب گٔے برونٛٹھ کنہِ جمع۔ کیٛاہ یہِ کوٚرا حضور علیہ الصلوۃ والسلامن 1.25 لچھ صحابہٕ صٲب امہِ موٗجوٗب جمع؟ دَپٮ۪کھ، ہے، خدا بچایے کہِ یہِ یِوان وننہٕ چھُ، یہِ حظ یہِ نَیَن لٔڑکَن، نوجوانَن، ہے، یہِ ہسا اوس حضور، یہِ شاہی ولایتس متعلق ہسا آو وننہٕ یہِ دوس۔ مولا ونوا دوستس؟ کیٛاہ نبی صٲبس چھا ونُن 1.25 لچھس صحابس، دپان چھُس، ہے، یہِ چھُو دوس؟ وۄنۍ مون، اگرے یہِ دوس چھُ ونُن کہِ شاہی ولایت ہسا چھُو دوس، تیٚلہِ چھُ حضوٗرو فرمومُت گۄڈٕنیتھ، "من کنت مولا"، تیٚلہِ چھُ امیُک معنی، خدا بچایے، یہِ فرمو حضوٗرو، بہٕ چھُسو تۄہہِ دوس۔ یہِ کُس معنی؟ یُس معنی حضور علیہ الصلوۃ والسلامس نیرِ اتٮ۪ن مولاس، سُے معنی نیرِ ییٚتہِ شاہی ولایتس۔ تۄہہِ چھوا یِوان میٲنۍ کتھ سمجھ؟ من کنت مولا، میانیو صحابو، یِمن بہٕ مولا چھُس، وۄنۍ چھُو تۄہہِ سارنٕے پانس تانٮ۪تھ۔ اگرے تُہۍ مولاہس معنی کٔرِو، دوست چھُ نبی، تیٚلہِ کٔرۍتوس دوست چھُ علی المرتضیٰ کرم اللہ۔ اگرے تُہۍ ونان چھُو نبی چھُ مولا، کیازِ یہِ چھُ حٲکِم، یہِ چھُ اکھ مجال تھاون وول، یہِ چھُ سون سردار، تیٚلہِ چھُ سردار شاہِ ولایت کرم اللہ تعالیٰ وجہ۔ ییٚلہِ جمع کٔرِکھ، فرمووہکھ گۄڈٕنیتھ کمہِ انداز چھُ حضور علیہ الصلوۃ والسلام فرماوان؟ فرماوان چھِکھ، الست اولیٰ بالمؤمنین من انفسہم۔ ہو میانیو صحابو، تلا مےٚ ؤنۍتو اکھ کتھ، میون حق چھُنا تُہنٛدٮ۪ن زُوَن پٮ۪ٹھ؟ کیٛاہ؟ سمجھو کتھ۔ کتھ چھِ ونٕنۍ نبی تاجدارس شاہی ولایتہٕ سٕنٛز، مگر آغاز چھُ کران پننہِ ناوٕ سۭتۍ۔ نبی صٲبس چھِ کتھ ونٕنۍ، مضموٗن چھُ بناوُن کُس؟ شاہی ولایت، مگر آغاز چھُ کران پننہِ پانہٕ سۭتۍ۔ سیوٚدُے ؤنۍ زِ یہِ شاہی ولایت کرم اللہ تعالیٰ وجہ الکریم ہسا چھُ تُہُنٛد دوست، ییٚلہِ دوستٕے آسہِ ہس وَنُن۔ نہ، گۄڈٕنیتھ چھِ انٹروڈکشن کرناوان حضور علیہ الصلوۃ والسلام پنٕنۍ، کہِ بہٕ ہسا چھُس سُہ نبی۔ کیٛاہ میانیو صحابو، تُہۍ چھِو نا یہِ مانان کہِ میون حق چھُ تُہنٛدٮ۪ن زُوَن پٮ۪ٹھ؟ واپس چھِ فرماوان یِم صحابہٕ صٲب، سواد لچھ صحابہ چھِ برونٛٹھ کنہِ، یِم چھِ فرماوان برونٛٹھ کنہِ، بلیٰ یا رسول اللہ، نہ حض، کیازِ چھُنہٕ ٹاٹھہِ محبوب، ژٕ چھُکھ سانٮ۪ن جانن ہُنٛد مٲلِک۔ ژٕ چھُکھ سانٮ۪ن جانن ہُنٛد مٲلِک۔ ییٚلہِ یہِ مۄکلووُکھ سورُے، اَمہِ پتہٕ چھُ ٹوٹھ تاجدار فرماوان، این علی المرتضیٰ، کتہِ سا چھُ شاہی ولایت؟ کتہِ سا چھُ حضرت علی ابن ابی طالب؟ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم آو۔ ییٚلہِ نزدیٖک آو، فرماوان، شاہی ولایت روٚٹ پننِس دستِ مبارکس منٛز حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم سُنٛد دستِ مبارک۔ ییٚلہِ روٚٹُکھ، وۄنۍ روٚٹکُے یوت نہٕ کینٛہہ، پتہٕ کوٚرُکھ کھڑا۔ ییٚلہِ کھڑا کوٚرُکھ، یعنی صحابو، تُہۍ روٗزِو گواہ یِمن کُن۔ اگرے لوٗکھ کرن کوٗشش، کیازِ حضور علیہ الصلوۃ والسلامس چھُ ہر کُنہِ علمس پٮ۪ٹھ نظر، اعتراضات گژھن، مگر یہِ چھُو تۄہہِ اشارٕ یِوان دِنہٕ، دُنیا کٔرِن کۭژاہ کوٗشش، یہِ ہسا یہِ نام نہاد مولوی کٔرِن کۭژاہ کوٗشش شاہی ولایتس مےٚ نِش دوٗراونٕچ، مگر صحابو، تُہۍ روٗزِو یتھ پٮ۪ٹھ گواہ کہِ آز روٚٹ تاجدارن دستِ مبارک، یہِ دستِ مبارک ہیٚکہِ نہٕ وۄنۍ کانٛہہ الگ الگ کٔرِتھ۔ کیازِ حضور علیہ الصلوۃ والسلامس متعلق فرمو قرآن مجیدن، فرمووُن، یُس یہِ نبی کلام کران چھُ، یہِ چھُنہٕ پانہٕ یہِ کلامٕے کران۔ نبی چھُنہٕ پانہٕ یہِ پنُن کلام کران، بلکہِ کیٛاہ؟ وینطق عن الہویٰ۔ یہِ نبی چھُ تی ونان، ییٚمِچ وحی أمِس پروردگار کران چھُ۔ أمۍ سُنٛد اکھ اکھ کلام چھُ وحی ذاتِ ذوالجلال۔ ییٚلہِ وۄنۍ سٲری کلام چھِ وحی ذاتِ ذوالجلال، الہام یُس مےٚ نبی تاجدارس پٮ۪وان چھُ، یہِ کلام کرناون وول تہِ چھُ أمِس خۄدایی۔ ژٕ فرماو، من کنت مولا فہذا علی مولا۔ وۄنۍ ییٚلہِ خۄداے کرنایہِ اعلان، تاجدارِ مدنی سٕنٛز زبان آسہِ، دُنیا بدلہِ، سون ایمان چھُ یہِ چیٖز، دُنیا بدلہِ، زٔمیٖن بدلن، آسمان بدلن، چرندٕ بدلن، پرندٕ بدلن، مگر یہِ زبانہِ مبارکہٕ منٛز درٛاو تاجدارس، تہِ ہیٚکہِ نہٕ بدلِتھ۔ حضورو فرمو، یہِ دستِ مبارک رٔٹِتھ پننِس دستِ مبارکس منٛز فرمووُکھ، روٗزِو خبردار، من کنت مولا، یِمن بہٕ مولا چھُس، مگر امہِ برونٛٹھ کیٛاہ چھُ مےٚ ووٚنمُت؟ بہٕ چھُسا تُہنٛدٮ۪ن زُوَن پٮ۪ٹھ حق تھاوان؟ امہِ پتہٕ چھُ ونان، تُہۍ چھِوا مانان کہِ بہٕ چھُس تُہُنٛد مولا؟ من کنت مولا، بہٕ چھُسا تُہُنٛد مولا؟ ہُمو دوٚپ، بلیٰ یا رسول اللہ۔ حضور فرماوان یورٕ، اگرے تُہۍ مانان وۄنۍ چھِو، فہذا علی مولا، علی المرتضیٰ تہِ چھُ تُہنٛدٮ۪ن زُوَن پٮ۪ٹھ تھاوان۔ اور بوزن وول چھُ حضرت ابو بکر صدیق، بوزن وول چھُ فاروق اعظم، بوزن وول چھُ عثمان غنی ذوالنورین، بوزن وول چھُ سواد لچھ صحابہ، سوادو لچھو صحابو دِژ مبارک بٲدی، ییٚمیُک آغاز ییٚمہِ حضرت ابو بکر صدیقن کوٚر۔ فاروق اعظم آو دروڑان دروڑان، فرمونس، ٹاٹھہِ علی، ژےٚ دیُتُے حضور علیہ الصلوۃ والسلامن سُہ تختہٕ، ژےٚ دِژنَے تیٖژاہ بُلندی، ژٕ چھُکھ أزکہِ بعد میون تہِ مولا، میٲنِس اہل عیالُک مولا، ژٕ چھُکھ کُل مومنن تہٕ مومناتن ہُنٛد مولا۔ گویا ییٚتٮ۪ن ییٚتٮ۪ن تۄہہِ آسہِ یاد کہِ ییٚمہِ ساتن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ اَکہِ دۄہ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہس فرماوان، فرماوان چھَس، ییٚتٮ۪ن ییٚتٮ۪ن حضرت شاہی ولایت آسان چھُ، حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم آسان، تُہۍ تہِ چھِو آسان اَتھ مجلِس منٛز، مگر ٹاٹھہِ بابہٕ، بہٕ چھُس وٕچھان، ژٕ چھُکھ آسان لگاتار نظرٕ تھٲیِتھ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریمس۔ یورٕ چھُ فرماوان حضرت ابو بکر صدیق رضی اللہ تعالیٰ، اَسہِ یُس یقین، اَسہِ یُس ایمان، اَسہِ یۄس یَس، اَسہِ یۄس پَژھ، اَسہِ چھِ رٔٹمٕژ صحابہٕ صٲبن نِش۔ أسۍ چھِ سۄے کٲم وٕنکٮ۪ن تہِ کران، یۄس صحابہٕ صٲب پننہِ زندگی منٛز روٗدۍ کران۔ اَسہِ چھُ پٔتۍ ییٚتٮ۪ن تھوٚمُت یا علی لیٖکھِتھ۔ بہٕ چھُس دَپان کہِ ییٚمہِ ساتہٕ یوٚتَن واتو یا علیَس کُن پیٚیہِ نظر، کیٛازِ اِشارٕ دیُت صدیق اکبرن، فرمووُن، بہٕ چھُس، اے عائشہ صدیقہ، بہٕ چھُس آسان اَمہِ موٗجوٗب وٕچھان ییٚمِس حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریمس، کیٛازِ ژےٚ چھُتھ نا بوٗزمُت تاجدارن فرموو کہِ حضرت علیَس وٕچھُن تہِ چھُ عبادت۔ بہٕ چھُس نہٕ آسان وٕچھنُے یوت کینٛہہ، بلکہِ بہٕ چھُس آسان عبادتس منٛز امہِ ساتہٕ۔ وۄنۍ ژٕ زبٲنۍ پَر تہٕ یا مت پَر تہٕ، ییٚلہِ ژٕ حضرت علی سٕنٛدِس یتھ رویس وٕچھان چھُکھ آسان، ژٕ چھُکھ آسان عبادتس منٛز۔ یُس وۄنۍ ذِکر کرِ، حضور فرماین، یِمو حضرت شاہی ولایت سٕنٛدِس رویس وٕچھ، تِمو کٔر عبادت، مگر حضور علیہ الصلوۃ والسلامس چھِ پتہ کہِ امہِ پتہٕ یی بیٛاکھ پیٖڑ، تمہِ پتہٕ یی بیٛاکھ پیٖڑ، تمہِ پتہٕ یی بیٛاکھ پیٖڑ۔ یہِ دُنیا چھُ واریاہ زیوٗٹھ۔ پتہٕ یِن تِم تہِ یِم نہٕ بظٲہِر دیٖدار کرن شاہی ولایت سُنٛد۔ اگرے نۄمن گٔے عبادت شاہی ولایتس کُن وٕچھِتھ، ہُمن کیٛاہ دِمو عبادت؟ حضوٗرو تھوو فرمٲیِتھ، فرمووُکھ، ذکر علی عبادہ۔ حضرت علی سٕنٛز ذِکر کرٕنۍ تہِ چھِ، زن کوٚروٕ تۄہہِ دیٖدارِ شاہی ولایت کرم اللہ تعالیٰ وجہ الکریم۔ فرماوان وۄنۍ ییٚمہِ ساتن فرمووُکھ، من کنت مولاه، یِتھ پٲٹھۍ بہٕ چھُس تُہنٛدٮ۪ن جانن پٮ۪ٹھ حاکم، تِتھ پٲٹھۍ فہذا علی مولاه۔ سۭتی ییٚلہِ وۄنۍ اَتھٕ یَلہٕ ترٛووُکھ، اَمہِ پتہٕ تُلۍ دستِ مُبارک تاجدارِ مدنی رسول کریمن صلی اللہ علیہ وسلم۔ یِم کٔرِن کھڑا، ییٚلہِ کھڑا کٔرِن، گۄڈٕنیتھ ؤنِو مےٚ، یُس پیغمبر دُعا کرِ، سُہ گژھِ رد؟ یُس کانٛہہ نبی دُعا کرِ، سُہ چھُنہٕ رد گژھان۔ ییٚلہِ وۄنۍ سید الانبیاء دُعا کرِ، ییٚلہِ وۄنۍ تاجدارِ مدنی دُعا کرِ، یِم ییٚلہِ دستِ مُبارک تھوٚد دِتُکھ، اتے فرمووُکھ، اللہم وال من والاه وعاد من عاداه۔ اے پروردگار عالمین، یِمن بہٕ مولا چھُس، یِمن بہٕ مولا چھُس، اور یِمن فرمووُن کہِ بہٕ چھُسا تُہُنٛد مولا، یِمو اوکار برونٛٹھ کنہِ کوٚر، یعنی صحابہٕ صٲبو، تِمن آو فرماونہٕ کہِ شاہی ولایت تہِ چھُو۔ امہِ پتہٕ چھُ حضور علیہ الصلوۃ والسلام دُعا کران، اے پروردگار، یِم علی علیہ السلامس سۭتۍ محبت کرن، یِم شاہی ولایتس سۭتۍ محبت کرن، اے میانہِ پروردگار، تِمن سۭتۍ کر ژٕ تہِ محبت۔ یہِ آسیا دُعا قبوٗل گوٚمُت کِنہٕ یہِ آسہِ گژھنٕے؟ گوٚو، سون ایمان چھُ یہِ چیٖز کہِ یُس کانٛہہ تہِ نبی دُعا منٛگان چھُ، سُہ چھُ قبوٗل۔ وۄنۍ ییٚلہِ سید الانبیاء دُعا منٛگہِ، خۄدایا، یِم حضرت علیَس سۭتۍ محبت کرن، تِمن سۭتۍ کر محبت۔ سۭتۍ کیٛاہ فرمووُکھ؟ یِم أمِس سۭتۍ دُشمنی کرن، تِمن سۭتۍ کر دُشمنی۔ تِمن سۭتۍ کر دُشمنی۔ اور توے چھِ لیکھان ییٚتٮ۪ن یہِ حظ یہِ ضروٗری کہِ یِمو ہسا دُشمنی کٔر حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریمس سۭتۍ، تِمو ہسا کٔر دُشمنی ذاتِ ذوالجلالس سۭتۍ۔ تِمن سۭتۍ ہسا، یِتھ پٲٹھۍ تۄہہِ عام پٲٹھۍ آسِوٕ اکھ حدیث مُبارک بوٗزمُت کہِ ییٚمۍ ؤلین ہٕنٛز دُشمنی نی، ییٚمۍ ؤلین ہٕنٛز، تِمن سۭتۍ چھُ اعلانِ جنگ کران ذاتِ پاکہِ حضرتِ۔ یِتھ پٲٹھۍ أسۍ کٔشیٖرِ اندر وٕچھان چھِ، ییٚتہِ چھِ واریاہ اولیاء کاملین، واریاہ اولیاء، مگر فرماوان تیٖتِہَس کالس چھُنہٕ کانٛہہ ولی ولی بننٕے۔ تیٖتِہَس کالس چھُنہٕ کانٛہہ ولی ولی بنان، تیٖتِہَس کالس چھُنہٕ کانٛہہ قطب قطب بنان کینٛہہ، تیٖتِہَس کالس چھُنہٕ کانٛہہ فقیٖر فقیٖر بنان کینٛہہ، ییٖتِہَس کالس نہٕ أمِس قبوٗل کرِ حضرت شاہی ولایت۔ ہر کانٛہہ سلسلہٕ چھُ رلان۔ اور یہِ چھُس بہٕ تٔمۍ سٕنٛز کتھ کران، ییٚمہِ سُنٛد انتخاب خۄدایَن تہٕ خۄداے سٕنٛدۍ رسوٗلن کوٚر۔ ییٚمہِ سُنٛد انتخاب، ییٚمہِ ولایتُک اظہار تاجدارِ مدنیَن پانہٕ صلی اللہ تعالیٰ علیہ وسلم۔ گویا یہِ پیوٚو مےٚ اَمہِ چیٖزٕ موٗجوٗب ییٚتٮ۪ن وَنُن کہِ ییٚتٮ۪ن أسۍ ذِکرِ علی کرو، یہِ راتھ ٲسِن یا یہِ دۄہ ٲسِن، یہِ 18 ذی الحج ٲسِن یا 20 ذی الحج ٲسِن، یہِ کُنہِ تہِ، کانٛہہ تہِ یہِ ہسا یہِ ٹایم ٲسِن، حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم سٕنٛز ذِکِر کرٕنۍ کیٛاہ چھِ؟ عبادت۔ اتھ پٮ۪ٹھ گژھِ نہٕ کٲنٛسہِ لٔٹ دزٕنۍ۔ کیٛازِ؟ تیٚلہِ فرمو تاجدار مدنی علیہ الصلوۃ والسلامو، فرمووُکھ، یِہنٛدِس دورس اندر صحابہٕ صٲب چھُ فرماوان، اگرے اسہِ آسان اوس وُچھُن منافق کُس چھُ تہٕ مومن کُس چھُ، منافق کُس چھُ تہٕ مومن کُس چھُ، أسۍ ٲسۍ نہٕ أمِس برونٛٹھ کنہِ کانٛہہ کتھ کران کینٛہہ، بلکہِ أمِس برونٛٹھ کنہِ ٲسۍ أسۍ شاہی ولایتہٕ سٕنٛز ذِکر کران۔ اگرے أمِس لٔٹ ٲس دزان، اسہِ اوس ننان، یہِ چھُ منافق، یہِ چھُ منافق۔ تہٕ اس لیے۔